یہِ نوٗر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مسلہٕ چھُ مےٚ گوٚمُت یِتھ کٔنٮ۪تھ، مےٚ ہسا اوس کوٚرمُت 2008 منٛز خانٛدر۔ ییٚلہِ خانٛدرٕکۍ سامان تام چھِ دٔزمٕتۍ۔ بیٚیہِ چھُ ییٚمِس بیٚنہِ ہُنٛد وَنُن کہِ مےٚ زایہِ ترٛےٚ کورِ، تَتھ پٮ۪ٹھ ترٛٲوٕس بہٕ خانٛدار۔ گۄڈٕ وٕچھِو ویٖڈیو کلِپ زٕ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد۔ مےٚ زایہِ گۄڈٕ اَکھ لٔڑکی، اوس ٹھیٖک، پَتہٕ زاے مےٚ بیٛاکھ لٔڑکی، اوس ٹھیٖک، پَتہٕ حظ زاے مےٚ ترٛیٚیِم کوٗر۔ خانٛدارَس چھُ مےٚ ناو محمد یاسیٖن میٖر۔ تٔمِس چھُ بوٗٹہٕ دُکان تٔتی چلان محلسٕے منٛز۔ بس، مےٚ حظ زاے ترٛیٚیِم کوٗر، أمۍ کوٚر مےٚ سٹارٹ نیاے۔ کوٗر کیٛازِ زایہِ؟ ترٛیٚیِم کوٗر کیٛازِ زایہِ؟ ژےٚ کۄنہٕ زاے لٔڑکہٕ؟ مےٚ دوٚپمَس، مےٚ کیٛاہ، مےٚ چھا لٔڑکہٕ تہٕ کوٗر پانَس نِش؟ خۄدا صٲبَن چھےٚ مےٚ تھوٚمُت لیکھِتھ، ژےٚ زیٚیی کوٗر، ژےٚ زیٚیی لٔڑکہٕ۔ یہِ چھُ خۄدا صٲبَس تام سورُے۔ اَتھ کیٛاہ ہیٚکہِ کٔرِتھ؟ دوٚپُن، نہ، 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 ژےٚ کَمہِ زایی لٔڑکہٕ؟ لٔڑکہٕ کیٛازِ زٲنہِ؟ یِم، بس، بس، تٔتھۍ پٮ۪ٹھ کوٚر مےٚ 4 ؤرِین ترٛٲونَس بہٕ أمۍ مالنہِ۔ 4 ؤرِین ٲسٕس بہٕ مالنہِ مٲلِس ماجہِ نِش، سُہ چھُ مےٚ مول موج چھُ، سُہ چھُ 90 وُہُر وٕنکیٚنَس۔ بس، تَتہِ پٮ۪ٹھ کوٚر أمۍ یہِ سٹارٹ مےٚ سورُے نیاے۔ ہے، لٔڑکہٕ کیٛازِ، نہ چھُ یہِ وۄنۍ کورٮ۪ن پرٛژھان، نہ چھُ یہِ اَسہِ پرٛژھان، نہ چھُ یہِ خرچہٕ دِوان، نہ چھُ۔ أمۍ ہسا کٔرۍ اَسہِ تیٖتۍ ٹارچر۔ بہٕ چھَس آسان رٮ۪تَس تَتہِ، 2 رٮ۪تَن مالنہِ، 3 رٮ۪تَن مالنہِ، رٮ۪تَس آسان بہٕ تَتہِ۔ نہ، وُنہِ کوٚرُس نہٕ کیس ویس کینٛہہ۔ محلَس پٮ۪ٹھ تہِ ترٛوو اَسہِ سورُے۔ ییٚکیٛاہ چھُ محلہٕ، یہِ لیٹر چھےٚ ییٚکیٛاہ محلٕچ۔ یہِ أمۍ تہِ مون نہٕ، أمۍ مون نہٕ کٲنٛسہِ ہُنٛدُے نہٕ۔ پَتہٕ کوٚر تٔمۍ، کوٚر پَتہٕ بیٛاکھ خانٛدر أمۍ۔ ژوٚل یہِ پَتہٕ تٔمِس سۭتۍ، سۄ ٲس اَنہرِش کوٗر۔ یہِ چھےٚ أمِس بٲے کاکَنۍ ہٕنٛز بیٚنہِ۔ سۄ ٲس تور یِوان، تور گژھان۔ تِمو کوٚر قسم تہِ اَکھتُے، یہِ ہسا چھِ مےٚ بوے، یہِ ہسا چھِ مےٚ بیٚنہِ۔ کوٚرُکھ قسم، دوٚپُکھ، "نہ سا، یہِ چھَنہٕ کینٛہہ، اَسہِ چھِ یِتھ کٔنۍ، یِتھ کٔنۍ، یہِ چھِ أسۍ یِتھ کٔنۍ کران۔" مےٚ دوٚپمَس، "ژٕ اگر أمِس سۭتۍ بیٚنہِ چھے، بوے چھے، ژٕ کیٛاہ کران یہِ؟" دوٚپُن، "ہے۔" پَتہٕ اینڈَس ووٚتھ یہِ، ژوٚل تٔمِس سۭتۍ۔ ترٛٲے أمۍ أسۍ ییٚتہِ بٔچی۔ أمِس گٔے 4 ؤری أمِس سۭتۍ۔ نہ، 4 ؤرِین یی نہٕ اَسہِ أمۍ کِہیٖنۍ۔ أسۍ ٲسۍ کران صرف کوٗٹۍ فٲصلہٕ۔ وۄنۍ گوٚو مےٚ، یوٗتاہ کوٚر مےٚ أمۍ ٹارچر، یوٗتاہ کوٚر مےٚ أمۍ بٔچن تہِ ٹارچر، مےٚ تہِ۔ أمۍ ہسا ترٛٲے أسۍ دۄیہِ لٹہِ الوند۔ یہِ اوس مےٚ وَنان، "اگر ژٕ نٮ۪بر کَتھ کَڑکھ، أسۍ ہسا مارو۔" أسۍ ہسا، ہاں؟ مالنہِ تٔرۍ أسۍ اوترٕ ییٚتھۍ رٮ۪تَس منٛز، ماہ رمضانِس رٮ۪تَس منٛز تٔرۍ۔ مےٚ کوٚر یِمو تَتہِ تیُتھ ٹارچر۔ دۄیہِ ترٛیٚیہِ لَٹہِ گٔے أسۍ گَرٕ۔ مگر ٲسۍ مےٚ یِم کران صحیح ٹارچر، یِم ٲسۍ مےٚ یِمن بٔچن تہِ کران، نانۍ بٕڈبب، یِم مول یِمن۔ وۄنۍ کیٛاہ چھُ تُہنٛز، تُہۍ کیٛاہ چھِو یَژھان؟ أسۍ چھِ یَژھان اِنصاف گژھِ اَسہِ میلُن۔ اِنصاف گژھِ میلُن۔ کیٛاہ ہیوٗ اِنصاف؟ اِنصاف گژھِ میلُن۔ یِمن چھےٚ پراپرٹی، تِم ہسا چھِ وَنان أسۍ دِمو نہٕ یِمن پراپرٹی وراپرٹی کِہیٖنۍ نہٕ۔ یہِ کَتھ حقَس منٛز چھِ آمٕژ، یہِ دِیہِ نہٕ أمِس مول پراپرٹی یا نانۍ بٕڈبب پراپرٹی؟ سانہِ پراپرٹی۔ اَمہِ خٲطرٕ چھُ کورٹ، أسۍ چھِ وۄنۍ آے أسۍ اَمہِ موٗجوٗب، اَسہِ ہسا گٔژھ یہِ سٲنۍ گُزٲرِش واتٕنۍ ہر کُنہِ جایہِ، گورنرَس، LG صٲبَس نِش، SP صٲبَس نِش۔ أسۍ چھِ کران یِہوٚے گُزٲرِش، سون کٔرِو اِنصاف۔ مطلب، پراپرٹی کانٛہہ کٲنٛسہِ نِیہِ، کیٛاہ کَرِ؟ کٕنٕنۍ تُہٕنٛز پراپرٹی، بہٕ ہسا والہٕ تَتھ قرضہٕ نکھٕ أکِس بیٚکِس بٲیِس۔ ہم کچھ نکال نہیں پائے جب تک آگ نے پوری طرح سے گھیرا تھا پورے مکان کو۔ دو مکانیں جل کر خاک ہو گئی، یہاں پہ کچھ ہی نہیں ملا یہاں سے۔ ہم اس وقت پانچپورہ سنگم علاقے میں موجود ہیں۔ یہاں پہ الل صبح جو ہے آج ایک بھیانک آگ لگی ہے، جس نے یہاں پہ میرے پیچھے جو آپ دیکھ رہے ہیں دو گھروں کو اپنی لپیٹ میں لے رکھا ہے۔ اس آگ کی وجہ سے دو گھر یہاں پہ خاکستر ہو گئے۔ حالانکہ اس ایک گھر میں ایک لڑکی کی شادی ہونے والی تھی بس چند روز بعد، لیکن اس کی سب پراپرٹی، جو سونا اور اس کے جو کپڑے تھے شادی کے لیے، وہ سب خاکستر ہو گئے۔ اور اس کے ساتھ ساتھ وہ جو لڑکی تھی، جو دلہن تھی، وہ سلائی کا کام بھی کرتی تھی اور اس نے گاؤں کے کچھ اور دلہنوں کے کپڑے بھی جو ہے سلنے کے لیے لائے تھے اور وہ بھی آگ کی لپیٹ میں جو ہے خاکستر ہو گئے۔ سر، ہمیں صبح ہی نیند میں سوئے تھے ہم، تو یہاں سے آگ نمودار ہوئی، ہمیں کچھ پتہ ہی نہیں تھا۔ ہماری ماں جاگی تھی تو ہمیں گاؤں، جو ہمارے پڑوسی ہیں، انہوں نے ہمیں گیٹ پہ آواز دی کہ تۄہہِ چھُو نار لوٚگمُت۔ سر، ہم اس ٹائم جاگ گئے تو ہمیں کچھ نہیں ملا یہاں سے، ہم کچھ نکال نہیں پائے جب تک آگ نے پوری طرح سے گھیرا تھا پورے مکان کو۔ دو مکانیں جل کر خاک ہو گئی، یہاں پہ کچھ ہی نہیں ملا یہاں سے۔ کیا کیا نقصان آپ کو؟ سر، ہماری کچھ ہی آنے والے دنوں میں ہماری شادی تھی، تو ایک سسٹر کی شادی ہے، تو وہ کام بھی کر رہی تھی ٹیلرنگ کا، اس کے پاس بھی کچھ وردن، پانچ سات وردن تھے، وہ بھی، کچھ اور دلہنوں کے وردن تھے، وہ بھی جل گئے۔ کچھ نہیں نکلا وہاں سے، صرف ہمیں یہ راکھ ہی نکل رہا ہے، کچھ نہیں نکلا، ہم کچھ دیکھ ہی نہیں رہے ہیں کہ کہیں سے کچھ نکلے۔ سونا تھا، اور یہ گولڈ وغیرہ جو بھی پراپرٹی تھی، وہ ساری جل گئی۔ ہمارے ڈاکے، سرکار کی طرف سے یہاں پہ پولیس آئی، یہ فائر سروس آ گئی، باقی اور کوئی نہیں آئے۔ کیا امید ہے آپ، کوئی مدد ہونی چاہیے آپ کو؟ سر، ہم دیکھ ہی رہے ہیں، ہماری نگاہیں راستے کی طرف ہے کہ کوئی نہ کوئی، گیٹ کی طرف دیکھ رہے ہیں ہم کہ کوئی نہ کوئی مدد کے لیے آئے۔ ہم نے بہت پکارے، صبح سے بہت سارے چیخ و پکار لگائے کہ کوئی ہماری مدد کے لیے آئے، لیکن گاؤں والوں کا بہت بہت شکریہ ہے کہ یہ ہمارے جو پڑوسی ہیں، گاؤں کے لوگ ہیں، انہوں نے ہماری بہت مدد کی، انہوں نے ہمیں زندہ نکالا۔ باقی ان کا بہت بہت۔ فیملی ممبرس ہیں آپ ان گھروں؟ ہم چھ ہیں جی سر، اور اس میں بھی پانچ چھ ہیں۔ دوسری، جی سر، دو فیملیز جل گئی ہے۔ یہ گھر جو ہے ابھی خالی، ایک گلاس بھی نہیں بچا ہوا ہے، ایک کپ بھی نہیں بچا ہوا ہے، بالکل سڑک پہ آ چکے ہیں۔ سارا جو پراپرٹی ہے وہ خاکستر ہو گئی۔ اب ان کی ڈیمانڈ ہے کہ جلد از جلد جو ہے ان کو ریہیبلیٹیٹ کیا جائے۔ ندیم گلزار، سنگم، اننت ناگ۔ اکثر دپان، زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ دۄہ گژھِ گُزارُن ٲخری دۄہ سمجھِتھ۔ اکثر چھِ أسۍ تھاوان 2، 3، 4 ؤرین سُنٛد پلاننگ کٔرِتھ، فلٲنۍ ٹایمہٕ کرٕ بہٕ یِتھ کٔنۍ، فلٲنۍ ٹایمہٕ ہٮ۪مہٕ زٔمیٖن، فلٲنۍ ٹایمہٕ بناوٕ مکان۔ مگر انسانس چھِنہٕ آسان پَیی، بہٕ صُبحس نِندرِ وۄتھا نہ وۄتھا۔ یِمو بیٚنیو تہِ ٲسۍ تھٲوِن، تۄہہِ وٕچھِو پانہٕ ویٖڈیو کلپہِ منٛز کِتھ کٔنۍ چھُ یہِ سۄن دوٚدمُت، مکان چھُ دوٚدمُت، خانٛدرٕکۍ سامان وردن تام چھُ دوٚدمُت۔ تہٕ تِمن ارمانن گوٚو سوٗر۔ تہٕ یِم پلو نِیِکھ وۄنۍ ٹریکٹرس منٛز۔ تہٕ اتہِ چھُ خٲلی تھوڑا بچومُت پونٛڈ اکھ، بیٚیہِ کٔرۍ جوٗرۍ اکھ۔ یِمن تہِ آسہٕ ہن کم کم ارمان۔ یہِ بیٚنہِ کِتھ کٔنۍ ٲس زارو قطار ودان، تہٕ یہِ حال زانہِ یِہوٚے۔ تہٕ کِتھ کٔنۍ چھِ یہِ بیٚنہِ وَنان، دوٚپُن، مےٚ ٲسۍ فادرٕ سٕنٛدۍ ڈاکِمٮ۪نٛٹ تہِ، پَنٕنۍ واریاہ وَردَنٕکۍ چیٖز، مِشیٖن تامَتھ چھِ أمِس دَزمٕژ۔ بحیثیتِ اِنسان چھُ جِگر ژھٮ۪نان۔ اللہ تعالیٰ کٔرِنۍ یِمَن صبرِ جمیٖل عطا۔ بیٚیہِ اگر یِہُنٛد کانٛہہ ویٖڈیو آو ییٚمہِ خٲطرٕ یِمَن مدتٕچ ضروٗرت آسہِ، اِنشاء اللہ کَرو سُہ تہِ اَپلوڈ۔ تہٕ ییٚمِس بیٚنہِ بٲیِس اللہ تعالیٰ ہَن یوٗتاہ توفیٖق آسہِ دیُتمُت، سُہ کٔرۍزیو یِمَن بھرپوٗر مدد۔ بیٚیہِ کٔرِن اللہ تعالیٰ پرٛٮ۪تھ أکِس کورِ مٲلِس سُہ پردٕ پوشی۔ یہِ ویٖڈیو کلپ تہِ آسِوٕ تۄہہِ وٕچھمٕژ، کِتھ کٔنۍ چھِ یہِ بیٚنہِ وَنان، مےٚ زایہِ ترٛےٚ کورِ تہٕ تٔتھۍ پٮ۪ٹھ ترٛٲوٕس بہٕ خانٛدار۔ اللہ تعالیٰ زانہِ حقیٖقت کیٛاہ چھِ، کیٛازِ پرٛٮ۪تھ کُنہِ کہانی چھِ آسان زٕ پہلو۔ تہِ زانہِ اللہ تعالیٰ، مگر اکثر اگر أسۍ وٕچھو، زیادٕ تر کیسن منٛز ییٚمِس ترٛےٚ کورِ، ژور کورِ چھِ آسان، أمِس بیٚنہِ سۭتۍ چھُ پتہٕ یِوان غلط سلوٗک کرنہٕ۔ اکھ چھُ یہِ آسان، ییٚلہِ أمِس ہسپتالس منٛز چھِ وَنان، ژےٚ چھی وۄنۍ سٔرجری کَرٕنۍ أمِس اولاد سٕنٛدِ خٲطرٕ، پَتہٕ چھُ اللہ تعالیٰ ہَس تام أمِس کوٗر زیا یا نیٚچوٗ، یہِ آسان تیار تَمہِ خٲطرٕ۔ پَتہٕ یی أمۍ سٕے بیٚنہِ وَننہٕ، ژےٚ زایی ترٛےٚ کورِ، ژےٚ کیٛازِ زاوُتھ نہٕ نیٚچوٗ؟ تَمہِ موٗجوٗب یی یہِ بیٚنہِ ترٛٲیِتھ ژھٕننہٕ، أمِس دی خانٛدار طلاق۔ أمۍ سٕنٛدِس دِلَس پٮ۪ٹھ کیٛاہ آسہِ گُزران؟ وۄنۍ یہِ چھِ سۄ دَگ آسان، ییٚلہِ بَچہِ چھُ آسان بدُنیا یِنہٕ وول، اَتھ دَگہِ برابر چھِنہٕ آسان کٕہٕنۍ دَگ۔ کَتھ غفلتَس منٛز، کَتھ جہالتَس منٛز چھِ أسۍ روزان تہٕ کۄم نٮ۪ماز چھِ أسۍ پَران؟ وۄنۍ ییٚمِس سۭتۍ أمۍ سُنٛد وَنُن چھُ، تٔمۍ کوٚر پَتہٕ بیٛاکھ نِکاح۔ اگر وۄنۍ تٔمِس تہِ کورے یژھ زایہِ یا تٔمِس زاو نہٕ اولاد کِہیٖنۍ، تَمہِ ساتہٕ کیٛاہ آسہِ أمِس نوجوان سُنٛد رِیَکشَن؟ أسۍ چھِ پانہٕ نوجوان۔ سانہِ ماجہِ بیٚنہِ وٲلۍ چھِ سٲری۔ ییٚلہِ سٲنۍ موج اَکھ کوٗر ٲس، تیٚلہِ آیہِ أسۍ بدُنیا۔ کَتھ جہالتَس منٛز چھِ روزان؟ اللہ تعالیٰ دِیِن یِمَن دُشمنی، نارکِس زدَس منٛز آیَن، یِمَن تہِ دِیِن صبر، تہٕ ہُمِس بیٚنہِ تہِ دِیِن صبر۔ کیٛازِ یہِ دَگ زانہِ وٕنکٮ۪س یِہوٚے۔ ترٛےٚ کورِ ہٮ۪تھ مالِنۍ گَرَس منٛز بِہُن۔ واریاہ حِساب چھِ آسان بٲے سٕنٛز خانٛدارِنۍ یا باقٕے چیٖز، اَکھ بیٛاکھ چھُ سوال کَران، ژٕ کیٛازِ مہرنہِ، ژٕ گٔیَکھ نا وُنہِ پَنُن گَرٕ؟ مگر یہِ دَگ چھِ آسان یِہوٚے بیٚنہِ زانان اَصلی حقیٖقت کیٛاہ چھِ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالَن پٮ۪ٹھ رحم۔ میٛانہِ طرفہٕ چھِ لۄکٕٹ اَکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لَٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ باقٕے تھٲینو اللہ تعالیٰ پنٛنِس حِفظ و امانَس منٛز۔ أمِس بیٚنہِ تہِ ٲسِن یِم غم تہٕ پریشٲنی۔ باقٕے چھُ اللہ حافظ۔